بیٛاکھ سوال چھُ، مسجد منٛز چھا فونس پٮ۪ٹھ کتھ کرٕنۍ، کیُتھ چھُ یہِ؟ یہِ وۄنۍ کٔرِو تُہۍ پانے، یہِ چھُ اہم، یہِ تہِ چھُ اکھ اصل سوال۔ سٲری چھِ الحمدللہ یِم اصل سوال۔ تہٕ یہِ چھُ، برونٛٹھ اوس آسان، یہِ چھِ أسۍ زانان تہٕ بیٚیہِ چھُ حدیث شریف مُطابق مسجد منٛز گژھِ نہٕ دُنیٲوی فضوٗل کتھٕ گژھنہِ کینٛہہ۔ بیٛاکھ گوٚو سۄ کتھ یۄس زن شرعس سۭتۍ واٹھ چھُ، مثلاً کانٛہہ انسان دپہِ، مےٚ حظ چھُ گرِ یِتھ پٲٹھۍ معاملہٕ، یا بہٕ حظ گوس بازرس منٛز، تتہِ حظ اوس، تٔمِس چھُ یہِ بازرٕچ دٔلیٖل کمہِ مۄکھٕ؟ یہِ ما چھِ بازرٕچ دٔلیٖل کرنہٕ خٲطرٕ؟ یہِ چھُ ونان بعضے کٲنٛسہِ عالمس، ییٚمہِ غرضہٕ خٲطرٕ مےٚ گوٚژھ یہِ دیُن اتھ سوالس جواب۔ گوٚو تَمہِ خٲطرٕ گرِچ کتھ کرٕنۍ، بازرٕچ کتھ کرٕنۍ، کُنہِ شرعی مقصد خٲطرٕ، تتھ سُہ چھُ اجازت انشاءاللہ۔ باقٕے گوٚو امہِ علاوٕ بیٚیہِ، مطلب، کانٛہہ شرعی مقصد آسنہٕ ورٲے یِم دُنیٲوی کتھٕ مسجد منٛز کرٕنۍ، یہِ چھُ ونان، یہِ چھُنہٕ صحیح کینٛہہ۔ تہٕ أتھۍ منٛز چھُ وۄنۍ یتھ زمانس منٛز یِم زن آفتہٕ چھےٚ، تِمن منٛز چھِ اکھ آفت یہِ تہِ کہِ أسۍ چھِ بے تکلف مسجدن منٛز فون یہِ تہِ کرو یا یورٕ تہِ کرو بعضے۔ تہٕ مےٚ چھُ برونٛٹھ تہِ اتھ منٛز تۄہہِ عرض کوٚرمُت بار بار کہِ کینٛہہ، رب کٔرِن رحم، کینٛہہ قیامت یی نہٕ اگر أسۍ یہِ فون گری تھاوو یا اگر سۭتۍ انو، پتہٕ تھاوو بنٛد۔ تہٕ وۄنۍ اگر کٲنٛسہِ تیُتھ کینٛہہ مسلہٕ آسہِ، گۄڈٕنٮ۪تھ اگر شرعی آسہِ کینٛہہ، تَتھ چھَنہٕ انشاءاللہ ممانعت، تہٕ مگر سُہ تہِ گوٚو ضروٗرت کِس حدس تام، بیٚیہِ طریٖقس منٛز۔ چوٗنٛکہِ سون عادت چھُ، ییٚلہِ أسۍ فون چھِ کران، أسۍ چھِ بَڑِ تُلان کرٛیٚکھ۔ مےٚ وٕچھ بعضے علمہٕ چٮ۪ن مجلسن منٛز تہِ لوٗکھ، یورٕ کَنۍ چھِ آسان علمٕچ مجلس چلان، یورٕ کَنۍ چھِ بیٚہان نفر فون کرنہِ۔ یہِ چھُنہٕ، مطلب، یہِ خیال کِہیٖنۍ کہِ، مطلب، اَمہِ سۭتۍ چھُ توجہ أکۍ سُنٛدُے ما، سارنٕے ہُنٛد توجہ چھُ اُکنُے گژھان۔ گوٚو، اَتھ منٛز چھِ واریاہ مفاسد، فساد۔ اس لیے تِمو ساروِیو فسادو نِش بچنہٕ خٲطرٕ چھُ بہتر مُکمل پٲٹھۍ اَمہِ نِش کَرُن پرہیز۔ دیٖنی طور اگر کانٛہہ ضروٗرت آسہِ، انشاءاللہ، بیٚیہِ دیٖنی طریٖقس پٮ۪ٹھ، تَتھ چھِ گُنجٲیِش۔ تہٕ دُنیٲوی طور تہِ اگر اضطرٲری حالت آسہِ، مطلب، أمِس آسہِ کانٛہہ واقعہ تیُتھ پتہ، یُس زَن انتہٲیی مُشکِل معاملہٕ آسہِ، أمِس آسہِ خیال کہِ وُنی ما یی مےٚ فون اَتھ بارس منٛز، تہٕ تَمہِ ساتہٕ ہٮ۪کو أسۍ ؤنِتھ کہِ الضرورات تبیح المحظورات، یعنی ضروٗرت چھےٚ منع کٔرمٕتٮ۪ن چیٖزن بعضے مُباح ٹھہراوان، مگر تَتھ چھُ سۭتۍ قاعدٕ بیٛاکھ، تقدر الضرورة بمقادیرها، یعنی ضروٗرت یی پننِس حدس تامَتھ سمجھنہٕ، نہ کہِ تَمہِ نٮ۪بر سۄ یَلہٕ ترٛاونہٕ۔ واللہ اعلم۔ أسۍ چھِ تَتھ زمانَس منٛز حظ آز روزان، اَسہِ منٛز چھُ أکِس اِنسانَس موبایل آسان بَجان نٮ۪مازِ منٛز، رِنٛگ ٹیوٗن چھُ آسان چَلان نٮ۪مازِ منٛز، اور چلو وۄنۍ اَمہِ ساتَن گوٚو، یہِ گوٚو اَمہِ ساتَن وَشفہٕ گوٚو۔ تۄہہِ چھُو حظ سَمجھ یِوان وَشفہٕ کیٛاہ گوٚو؟ الحمدللہ، وَشفہٕ گوٚو یہِ اَمہِ ساتَن۔ اَکھ اِنسان ژاو مٔشیٖد، أمِس چھُنہٕ یاد کِہیٖنۍ، مےٚ چھُ موبایل بنٛد تھاوُن، یا مےٚ چھِ سایلٮ۪نٛٹ بنٛد نہٕ کینٛہہ، ہُہ أنٛدرٕ کَرِ بنٛد، کیٛازِ یہِ چھُ وٕنکیٚنَس، بہرحال، یہِ بَنے وقتٕچ ضروٗرت۔ یہِ چھَنہٕ وۄنۍ عیٲشی کینٛہہ۔ اَکھ اِنسان ژاو مسجد، أمِس چھُنہٕ یاد کہِ مےٚ چھُ یہِ سایلٮ۪نٛٹ تھاوُن۔ اَمہِ ساتَن گوٚو أمِس وَشفہٕ، یہِ ژاو مٔشیٖد منٛز۔ دورانِ نٮ۪ماز ہیٚکہِ ہا یہِ حالانکہِ بنٛد کٔرِتھ، تِم چیٖز یِن اَسہِ برونٛٹھ کُنَتھ یَتھ بابَس اَندَر۔ ہیٚکہِ ہا دورانِ نٮ۪ماز بنٛد کٔرِتھ۔ یا اگر وۄنۍ أمۍ دورانِ نٮ۪ماز بنٛد کوٚر نہٕ کِہیٖنۍ، أمِس گوٚو کانٛہہ وجہ، حالانکہِ یہِ أمِس پَزِ دورانِ نٮ۪ماز بنٛد کَرُن۔ اگرچہِ یہِ سمجھِ کہِ مےٚ پھٕٹ نٮ۪ماز، یہِ پھٕٹرٲیِن پنٕنۍ نٮ۪ماز، مگر یہِ ما دٔپِن بہٕ پھٕٹراو نہٕ پنٕنۍ نٮ۪ماز کِہیٖنۍ تہٕ اور سٲرسٕے مٔشیٖد گوٚو خشوع خضوع ختم۔ تَمہِ کھۄتہٕ چھُ بہتر کہِ سٲرسٕے مٔشیٖد گژھِ خشوع خضوع ختم، تمام نٮ۪مازٮ۪ن بوزنایہِ یہِ رِنٛگ ٹیوٗن۔ تَمہِ کھۄتہٕ چھُ بہتر اگر یہِ دَپہِ مےٚ پھٕٹ نٮ۪ماز، پھٕٹرٲیِن نٮ۪ماز، مگر یہِ کٔرِن یہِ بنٛد۔ اور اگر نہٕ تہِ، تیٚلہِ چھِ یہِ، مطلب، نہ سۄ ضروٗری حرکت اور معموٗلی حرکت، اَمہِ سۭتۍ پیٚیہِ نہٕ انشاءاللہ نٮ۪مازِ پٮ۪ٹھ کانٛہہ اثر کینٛہہ۔ اگر یہِ کانٛہہ تہِ وٕنکیٚنَس چھُ وۄنۍ موبایل کانٛہہ تہِ بٹُن دبٲوِن، سُہ چھُ سایلنٹ گژھان آٹومیٹکلی۔ وٕنکیٚنَس چھُ سُہ زمانہٕ، اگر اِنسان نٮ۪مازِ ژاو، اَکہِ دۄہ گوٚو أمِس مٔشِتھ، چلو کانٛہہ پرواے چھُنہٕ۔ اور مےٚ کیٛازِ ووٚن کہِ یہِ ہیٚکہِ نٮ۪ماز پھٕٹرٲیِتھ؟ اَکہِ دۄہ گوٚو مٔشیٖد منٛز یُتھ واقعہ، نفر اکھ آو، أمۍ اوس تھوٚومُت رِنٛگ ٹیوٗن کیٛاہ تامَتھ رِکارڈ۔ بہرحال، یہِ چھُنہٕ ضروٗری پانہٕ آسہِ ہن تھوٚومُت، کیٛاہ دٔلیٖل گٔیَس، أسۍ کَرو نہٕ کٲنٛسہِ ہٕنٛدِس پٮ۪ٹھ شک کینٛہہ۔ أمۍ حظ لٲج گۄڈٕنِکِس صفس نٮ۪ماز، تَمہِ تَلہٕ اوس باسان کہِ مُتقی چھُ، پرہیزگار چھُ، گۄڈٕنِکِس صفس لٲجِن نٮ۪ماز۔ مگر یہِ فون اوس جیکٹس منٛز، یہِ جیکٹ تھوٚوُن یَتھ دیوارس سۭتۍ کٔڑِتھ، پانہٕ چھُ گۄڈٕنِکِس صفس منٛز۔ یُتھُے امام صٲبن اللہ اکبر کوٚر، فون آو۔ امام صٲبن پھِر سلام، ادٕ ژھُن۔ توٚتام روٗد کنٹِنیو یِوان، اکھ کال ژھٮ۪نان، بیٛاکھ کال۔ یہِ فون کرن وول چھُ اوسمُت بِچارٕ مجبوٗر، تٔمِس ما چھِ پتہ یہِ چھُ نٮ۪مازِ منٛز۔ سُہ چھُ مُسلسل بیلہٕ کران، مُسلسل فون کران۔ یِتھِس موقعس پٮ۪ٹھ چھُ دانٲیی تہٕ عقل مندی، اگر اِنسان دَپہِ، مےٚ حظ پھٕٹۍ نٮ۪ماز، اَدٕ کانٛہہ پرواے چھُنہٕ۔ پھٕٹراو ژٕ پنٕنۍ نٮ۪ماز أکۍ سٕنٛز، مگر سارنٕے ہٕنٛز نٮ۪ماز مہ ترٛاو پریشٲنی منٛز۔ کِہیٖنۍ۔ چوٗنٛکہِ اگر اِنسانَس اَکہِ دۄہ یہِ وَشفَن گوٚو، مگر أمِس چھُ دۄہَس منٛز پانٛژِ لَٹہِ اَژُن مٔشیٖد منٛز، أمِس کیٛاہ پَزِ کَرُن؟ أمِس چھُ، مطلب، پگاہ اَژُن بیٚیہِ مسجد منٛز، أمِس کیٛاہ پَزِ کَرُن؟ اگر أکِس موقعس پٮ۪ٹھ مٔشیٖد گوٚو، بیٚیِس موقعس پٮ۪ٹھ ہٮ۪س روزُن۔ یہِ چھُ مُسلمانَس نِش مطلوب۔ یہِ گژھِ نہٕ بے غرضی کَرُن کینٛہہ۔ دَپہِ، وَلہٕ روٗد موبایل یَلَے، مےٚ کیٛاہ زٲنِتھ مٲنِتھ کوٚرا، مےٚ دی اللہ تعالیٰ معٲفی اَتھ، بَس مسلہٕ گوٚو ختم۔ نہ، پوٚز چھُ، اَمہِ ساتہٕ کوٚرُتھ نہٕ ژےٚ زٲنِتھ مٲنِتھ کینٛہہ، اللہ تعالیٰ دی معٲفی، مگر ژےٚ چھُے برونٛٹھ کُن مُستقبل خٲطرٕ یہِ چیٖز تبدیٖل کَرُن۔ اور چینج چھِ پانَس منٛز اَنٕنۍ۔ موبایل، مسجد منٛز موبایل۔ چیٹس مُتعلِق کیٛاہ گوٚو تَتھ منٛز؟ آ، یہِ چھُ بیٛاکھ اکھ، یہِ چھُ اہم مسلہٕ، یہِ اوس اوٚتام لیکھُن، یہِ گژھِ ہا 20ہِم کِنہٕ 21ہِم؟ 22 منٛز؟ اچھا۔ وٕچھِو حظ، وٕچھِو، یِمو ووٚن واریاہ اہم سوال۔ بعض لوٗکھ چھِ وۄنۍ کران کٲم، مطلب، مسجد منٛز آے، وۄنۍ کوٚرُکھ فون، کوٚرُکھ، مگر بیٖٹھۍ فونسٕے سۭتۍ۔ تۄہہِ کیٛاہ سا انداز چھُ، اگر کانٛہہ شخص مسجد منٛز آسہِ، یہِ آسہِ قرآنٕے پھِران، عام پٲٹھۍ چھُ یہِ تہمتُک مسلہٕ۔ یہِ چھُ اَسہِ سارنٕے پَے، اَمیُک غلبہٕ استعمال چھُ گژھان، مطلب، فضوٗلیاتَن، شرَن تہٕ فتنَن ہٕنٛدِ خٲطرٕ۔ اس لیے مسجد منٛز ییٚلہِ اِنسان آو، أمۍ سُنٛد صحیح ٹایم کَتھ خٲطرٕ گوٚژھ استعمال گژھُن؟ زَن عبادت، مثلاً نوافل پَرِ، یا تلاوت کَرِ، یا دُعا کَرِ، یا ذِکر و اذکار کَرِ، یا دروٗد پَرِ۔ یِمَے چیٖز چھِ یِم مسجد منٛز کرنہٕ یِن تہٕ واریاہ خٲر چھُ اَتھ منٛز۔ تہٕ بہتر چھُ اِنسان روزِ أتھۍ پٮ۪ٹھ۔ فونُک چھُ اَکھ استعمال مسجد منٛز صحیح، سُہ گوٚو اگر کانٛہہ اِنسان مسجد منٛز چھُ کُنہِ وِزِ بِہِتھ، یہِ چھُ کانٛہہ علمی بیان بوزان، یا بعضے کَرِ تلاوت اَمہِ پٮ۪ٹھ، یا کانٛہہ علمی مسلہٕ وٕچھِ اَتھ منٛز، گوٚو تَمہِ حساب وَنو أسۍ کہِ یہِ چھُ علمِ دیٖنَس سۭتۍ اَتھ پٮ۪ٹھ۔ تَمہِ نٮ۪بر گوٚژھ نہٕ نیرُن، تَمہِ نٮ۪بر گوٚژھ نہٕ نیرُن۔ نہ گوٚژھ بِہُن۔ اچھا، بعض چھُ مےٚ بوٗزمُت کہِ تِم چھِ وۄنۍ حمامَس پٮ۪ٹھ گیمہٕ گِنٛدان۔ وۄنۍ چھُ پَتہ أنٛدرٕ تہِ ما آسان بعض بہادُر کران۔ تہٕ اچھا، یِتھَے پٲٹھۍ چھُ بعض پَتہٕ یُس زَن یہِ میسیج، چیٹِنٛگ کران اَتھ پٮ۪ٹھ۔ یہِ چھُ برابر کَتھ کَرنَس برابر۔ یُس اِنسان گٔے اَتھ منٛز بیٚیہِ میسیج لیکھنہِ یا اورٕ چھِ پَرنہِ، یُس اِنسان اَتھ منٛز میسیج بیٚہہِ لیکھنہِ یا اورٕ چھِ پَرنہِ، سُہ چھُ کَتھ کَرنَس برابر۔ یہِ صرف چھُ یُتُے یوت کہِ تکلیٖف چھُ کَم، مگر کٲم چھُ سُہ تہِ کران سۄے دُنیٲوی۔ اَتہِ نَس تہِ ہٮ۪کو أسۍ ؤنِتھ، اگر کانٛہہ دیٖنی میسیج آسہِ تِژھ، گۄڈٕ ہٮ۪کو سۄ تہِ پَتہٕ کٔرِتھ، کانٛہہ مجبوٗری چھَنہٕ تِژھ۔ دوٚیِم چیٖز، اگر دُنیٲوی چھُ کانٛہہ تیُتھ اضطرٲری مسلہٕ، اضطرٲری، کہِ اگر نہٕ أسۍ کینٛژَن سیکنڈَن منٛز جواب دِمو، خطرات گژھن، نۄقصانات گژھن۔ سو، تہٕ اگر نہٕ تِم چیٖز چھِ، تیٚلہِ چھُ یہِ استعمال اَمیُک غلط۔ حتیٰ کہِ میسیج ٲسۍتَن، سُہ تہِ چھُ تَمیُک غلط استعمال تِتھَے پٲٹھۍ، یِتھ پٲٹھۍ اَتھ پٮ۪ٹھ دُنیٲوی کَتھَن ہُنٛد چھُ غلط استعمال۔ یُس یہِ مسلہٕ چھُنہ، یہِ چھُ۔ ہے، نتہٕ ما دِژ ہُتھ ٹی وی یَس ما روب۔ سُچ آف تھاونہٕ سۭتۍ کیٛاہ سمجھِ سُہ؟ نہ، نٮ۪مازِ منٛز چھُ بعضے گژھان۔ نہ، تیوٗتاہ پَزِ نہٕ اَسہِ۔ نٮ۪مازِ منٛز گژھِ نہٕ۔ کوٗشِش گژھِ کَرٕنۍ، یا وٕچھ حظ اَکھ چیٖز۔ اَسہِ چھِ گژھان دۄشوٕیو طرفو پَتہٕ مُشکِلات۔ مطلب، اَکھ جماعت چھِ، تِم چھِ، گٮ۪وُن چھُ آسان چَلان فونَس پٮ۪ٹھ۔ تِم چھِنہٕ بنٛد کَران کِہیٖنۍ۔ یہِ چھِو تُہۍ وٕچھان، کوٗتاہ تکلیٖف چھُ گژھان۔ ساز چھِ آسان، نہ جانے کُس کُم راگ چھِ آسان تَتھ پٮ۪ٹھ، یِم حظ یِم ٹیوٗنٕز اَمِکۍ۔ گوٚو یہِ اَکھ پرٛابلِم۔ بیٛاکھ چھِ أسۍ، یِم زَن أسۍ زیادٕ چھِ پَتہٕ یہِ یَلہٕ ترٛاوان۔ مطلب، مثلاً، تۄہہِ ووٚنوُ، ٹھیٖک چھُ، پَتہٕ چھُو تُہۍ وَنان، مثلاً، اگر کَڑو، پَتہٕ دَپو، لیکھو أمِس، أسۍ چھِ میسیج، یورٕ چھِ أسۍ نٮ۪ماز پَران۔ نٮ۪مازِ منٛز گژھن نہٕ یِم چیٖز گژھٕنۍ کینٛہہ۔ اگر، ٹھیٖک چھُ، وۄنۍ واتہٕ نا بہٕ تٔتھۍ نِش۔ اگر مےٚ ؤنِو، اگر وۄنۍ نٮ۪مازِ نٮ۪بر چھِ تہٕ یہِ چھُ باسان کہِ أمِس چھِ مجبوٗری پَتہ دیُن، تیٚلہِ ہٮ۪کو أسۍ لیکھِتھ ییٖژہن أسۍ چھِ مسجد منٛز۔ تہٕ باقٕے گوٚو نٮ۪مازِ منٛز گوٚژھ گژھُن اَتھ پرہیز۔ ساروی کھۄتہٕ اہم چھُ یہِ گرِ تھاوُن، ژھٕنُن پھٕٹرٲیِتھ نہٕ۔